باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ 5/5/2021، کلاس چھُ سیونتھ، سبجیکٹ چھُ کشمیری، ٹاپک چھُ دۄدُک دۄدَس تہٕ آبُک آبَس۔ یہِ چھُ سون ٹاپک آز۔ سبق پرنہٕ برونٛہہ وٕچھو أسۍ کینٛہہ لفظ تہٕ تِمن لفظن ہُنٛد معنی ہیٚچھو أسۍ۔ گۄڈٕنیُکُے لفظ چھُ ترٛگنہ، یعنی کہِ ترٛےٚ حصہٕ۔ دُدٕج گٔے سۄ گاو، سۄ کٔٹ، سُہ مونٛچھ یُس دۄد آسہِ دِوان واریاہ گُتُل۔ رٮ۪تہٕ کول وہرات، یعنی کہِ یَتھ بہر أسۍ وَنان چھِ۔ بیدار گوٚو ہُشار گژھُن۔ کانٛہہ چھُ آسان شۄنٛگِتھ، پَتہٕ ییٚلہِ سُہ أچھ مٕژران چھِ، دِوان چھِ نظر اوکُن یوکُن، دَپان چھُ، "بہٕ گوس بیدار"، یعنی کہِ بہٕ گوس ہُشار۔ وۄنۍ کَرو أسۍ پَنُن سبق شروٗع۔ کیٛاہ چھُ سون سبق؟ دۄدُک دۄدَس تہٕ آبُک آبَس۔ یہِ چھُ سون سبق۔ دَپان، اکھ گوٗر اوس دۄدَس ترٛےٚ گنہٕ آب رلاوان۔ دَپان، یہِ اوس اکھ گوٗر۔ گوٗر گوٚو سُہ شخص یُس دۄد ہٮ۪وان تہٕ کٕنان آسہِ، تٔمِس چھِ وَنان گوٗر۔ دَپان، یہِ اوس دۄدَس ترٛےٚ حصہٕ آب رلاوان۔ أمِس اگر دۄدٕ کِلوٗ آسان اوس، یہِ اوس رلاوان اَتھ 3 کِلوٗ آب سۭتۍ۔ اَمیُک مطلب، یہِ اوس بناوان 4 کِلوٗ دۄد اَتھ۔ یِتھ پٲٹھۍ اوس سُہ اکھ حصہٕ دۄد تہٕ ترٛےٚ حصہٕ آب کٕنان۔ اَمیُک مطلب گوٚو، یہِ چھُ اوسمُت کٕنان، اکھ حصہٕ کٕنان دۄد تہٕ ترٛےٚ حصہٕ چھُ اوسمُت کٕنان یہِ آب۔ کُس؟ گوٗر۔ اَمہِ بددیانتی سۭتۍ بنے تس واریاہ رۄپیہِ۔ دَپان، اَمہِ بددیانتی سۭتۍ، یعنی کہِ اَمہِ بے ایٖمٲنی سۭتۍ بنے أمِس گوٗرِس واریاہ رۄپیہِ۔ کیٛازِ؟ یہِ اوس ہٮ۪وان 40 رۄپیَن دۄدٕ کِلوٗ تہٕ یِہوٚے دۄدٕ کِلوٗ اوس کٕنان یہِ 120۔ کیٛازِکہِ یہِ اوس رلاوان اَتھ ترٛےٚ حصہٕ آب سۭتۍ۔ اَمیُک مطلب گوٚو، أمِس آسہٕ 60 رۄپیہِ بنان پٮ۪ٹھٕ۔ اَکہِ لٹہِ درٛاو سُہ ٹھیلس منٛز سارے وٹہٕ رۄپیہِ ہٮ۪تھ بیٚیِس گامس کُن۔ خیالا اوسُس بیٚیہِ تہِ جان نسلٕچ دُدجہِ گٲو جورا انہٕ ہا مٔلۍ۔ دپان، أمِس آو اَکہِ دۄہ ذہنس منٛز، آو أمِس خیال، چھَنا صلاح بہٕ انہٕ ہا بیٚیہِ گٲو جورا، یِم جان دۄد آسان دِوان، یِم سٮ۪ٹھاہ دۄد آسان دِوان۔ دَپان، یِم تہِ رۄپیہِ أمِس وۄنۍ اوٚتام سَمیمژٕ آسہٕ، دَپان، أمۍ تُج یِم سارے رۄپیہِ بَرٕنۍ ٹھیلَس، ووٚتھ تہٕ درٛاو بیٚکِس گامَس کُن گٲو ژھانٛڈنہِ۔ رٮ۪تہٕ کول اوس، یعنی کہِ وہرات اوس، بہار اوس۔ گور اوس اَکہِ وَنہٕ مٔنٛزۍ پَکان۔ دَپان، ییٚلہِ یہِ گور درٛاو اَکہِ گامہٕ پٮ۪ٹھ بیٚکِس گامَس تامَتھ، مگر ییٚلہِ أمِس اَکہِ گامہٕ پٮ۪ٹھ بیٚکِس گامَس تام واتُن چھُ، منٛزٕ باگ آو أمِس اَکھ جنٛگُل۔ دَپان، یہِ چھِ اَمہِ جنٛگلہٕ مٔنٛزۍ پَکان، یہِ رۄپیہِ ٹھیلہٕ نَکھَس ہٮ۪تھ۔ پَکان پَکان ییٚلہِ تھوٚک، دَپان، ییٚلہِ یہِ پَکان پَکان کوٚر أمۍ واریاہ مٔنزِل کوٚر أمۍ، دَپان، یہِ تھوٚک۔ کُس تھوٚک؟ گور۔ أکِس جایہِ وٕچھن کُلۍ گنٛڈس منٛز اکھ ناگ۔ دپان، ییٚلہِ یہِ تھوٚک، أمۍ کوٚر پننِس ذہنس سۭتۍ مشور، چھنا صلاح بہٕ دِمہٕ دمہٕ پہرا۔ دپان، ییٚلہِ أمۍ دمہٕ دیُت، دپان، اتھ دِژ أمۍ اوکُن یوکُن نظر، أمِس لٔج ترٛیش تہِ أتھۍ سۭتۍ۔ دپان، أمۍ دِژ اوکُن یوکُن نظر، اتہِ وٕچھُن أکِس جایہِ کُلۍ گنٛڈس منٛز، واتہِ ٲسۍ واریاہ کُلۍ أکِس جایہِ، گٔنۍ کُلۍ ٲسۍ۔ دپان، اتھ کُلۍ گنٛڈس منٛز وٕچھ أمۍ اکھ ناگ اکھ۔ اتھ أمِس ٲس لٔجمٕژ ترٛیش، ترٛیش آس چیٚیَن۔ دَپان، ییٚلہِ أمۍ اَتھ ناگَس منٛز یٔڈ واریاہ ترٛیش چیٚیہِ تہٕ رۄپیہِ ٹھیلہٕ شان دِتھ ترٛووُن لَر۔ دَپان، رۄپیہِ ٹھیلہٕ یُس أمِس سۭتۍ اوس، یہِ روٚٹ أمۍ شاندَس تَل تہٕ ترٛووُن ڈاپھ، یعنی کہِ أمۍ ترٛوو نیٚنٛدرِ ڈِکسا۔ یُتھُے أچھِ پٮ۪ٹھ أچھ گٔیَس، دَپان، یُتھُے أمِس أچھِ پٮ۪ٹھ أچھ گٔے، یعنی کہِ أچھ آیہِ أمِس وۄٹنہٕ، نیٚنٛدرِ ڈِکِس گٔیَس۔ اکھ چالاک پونٛز ووٚتھ اَکہِ تھدِ ریلہِ پٮ۪ٹھ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ شاندٕ تَلہٕ کٔڑِتھ۔ دَپان، یُتھُے أمِس نیٚنٛدرِ ڈِکِس گٔے، دَپان، اَتہِ چھُ اوسمُت أکِس بٔڑِس دیٖدارَس پٮ۪ٹھ، بٔڑِس کُلِس پٮ۪ٹھ اکھ پونٛز اکھ اوسمُت وٕچھان۔ یہِ پونٛز چھُ اوسمُت واریاہ چالاک۔ دَپان، أمۍ پٔنٛزۍ وٲج، درٛوڈ أمۍ کُلہِ پٮ۪ٹھ بۄن تہٕ کوٚڑُن أمِس گورِس آستَنَے أمِس شاندٕ تَل یہِ رۄپیہِ ٹھیلہٕ نٮ۪بر۔ پوٚنٛز کھوٚت کُلِس پٮ۪ٹھ تہٕ گور گوٚو بیدار۔ دَپان، یُتھُے پٔنٛزۍ گورِس رۄپیہِ ٹھیلہٕ شاندٕ تَل نِتھ کٔڑِتھ نیوٗ، دَپان، کھوٚت بیٚیہِ واپس أکِس بٔڑِس کُلِس پٮ۪ٹھ۔ دَپان، گور گوٚو ہُشار۔ یہِ چھُ دِوان پننِس شاندَس تَل نظرٕ، ژھانٛڈان، یہِ چھُ دِوان تھپہٕ دِوان، رۄپیہِ ٹھیلہٕ کوٚت گوٚو؟ دَپان، اَتہِ پیٚیہِ أمِس نظر، أمۍ وٕچھ، سُہ اوس نیومُت پٔنٛزۍ۔ پٔنٛزِ مٕژرٲو رۄپیہِ ٹھیلَس گنٛڈ۔ دَپان، گورۍ اوس تھوٚومُت اَتھ رۄپیہِ ٹھیلَس گنٛڈ کٔرِتھ، تہٕ پٔنٛزِ مٕژرٲو اَتھ ٹھیلَس گنٛڈ۔ 1 رۄپَے لٲیِن گوٗرِس کُن تہٕ 3 رۄپیہِ دِژٕن ناگَس منٛز دٲرِتھ۔ دَپان، یہِ پوٚنٛز اوس دِوان، یہِ اوس کَڑان اَمہِ منٛز، 1 رۄپَے اوس کَڑان، دِوان اوس گوٗرِس کُن دٲرِتھ، تہٕ 3 رۄپیہِ اوس دِوان ناگَس منٛز دٲرِتھ۔ اگر اَتھ منٛز رۄپیَن 900 ٲسۍ، یعنی کہِ 100 رۄپیہِ دیُت أمۍ، 300 رۄپیہِ دِتۍ أمۍ گوٗرِس، تہٕ 600 رۄپیہِ تُلۍ أمۍ تہٕ دِتِن ناگَس منٛز دٲرِتھ۔ گورۍ گٔنٛڈِس گُلۍ۔ دَپان، گور چھُ أمِس کران زارٕ پار، أمِس پٔنٛزِس۔ دَپان، أمۍ جڑٲے اَتھٕ، کران چھُ زارٕ پار أمِس پٔنٛزِس۔ دَپان چھِ، "او پٔنٛزیا، خۄدا صٲبُن سوال چھُے، مےٚ دِتھ یہِ پَنُن رۄپیہِ ٹھیلہٕ واپس۔" زارٕ پار کوٚرنَس، یعنی کہِ واریاہ زارٕ پار کوٚر أمِس، یعنی کہِ یہِ گور لوٚگ وَدنہِ تہِ۔ زیادٕ رۄپیہِ دِم زِ رۄپیہِ دِتم واپس۔ یہِ گور چھُ وَنان أمِس پٔنٛزِس، یِم رۄپیہِ مےٚ اَتھ ٹھیلَس منٛز چھِ، یِم دِتم واپس۔ مےٚ چھِ یہِ کٔرمٕژ سخ محنت وۄنۍ تام، مےٚ چھِ یہِ ڈاکھ گوٚمُت یِم پونٛسہٕ سوٚمبران سوٚمبران۔ پوٚنٛز اوس 1 رۄپَے گورِس کُن لایان تہٕ 3 رۄپیہِ ناگَس منٛز دٲرِتھ دِوان۔ یِتھ کٔنۍ اوس دِوان پوٚنٛز گورِس کُن 1 رۄپَے دٲرِتھ تہٕ 3 رۄپیہِ اوس دِوان ناگَس منٛز دٲرِتھ۔ تہٕ گور اوس کران زارٕ پار تہٕ پوٚنٛز اوس دِوان رۄپیہ رۄپیہ دٲرِتھ أمِس کُن، 1 1 رۄپیہ۔ یوٚتام ٹھیلہٕ ژھوٚرُے گوٚو۔ دَپان، ییٖتِس کالَس پٔنٛزۍ سورُے ٹھیلہٕ خٲلی کوٚر۔ پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ گورِس کُن دٲرِتھ۔ دَپان، پَتہٕ تُل أمۍ یہِ ژھوٚرُے ٹھیلہٕ تہٕ دیُتُن گورِس بٕتھِس دٲرِتھ۔ دوٚپنَس، "ہَس رَٹھ وۄنۍ پَنُن ٹھیلہٕ واپَس۔" گورۍ دوٚپُس، گورۍ ووٚن پٔنٛزِس۔ کیٛاہ ووٚننَس؟ ظٲلِم پٔنٛزیا، یو پٔنٛزیا، ژٕ ہا چھُکھ واریاہ ظٲلِم۔ ژےٚ نا مونُتھ نہٕ کہِ مےٚ کریٛامے ژےٚ زارٕ پار تہِ، مگر ژےٚ نا مونُتھ نہٕ کینٛہہ۔ یہِ کُس تاوَن ژھۄنتھم؟ ژےٚ کُس تاوَن شورُتھ مےٚ یہِ؟ بہٕ درٛایَس گٲو اَننہِ تہٕ مگر ژےٚ کیٛاہ کوٚرُتھ مےٚ یہِ؟ پٔنٛزِ دوٚپُس، پٔنٛزِ ووٚن گورِس واپس جواب۔ کیٛاہ جواب ووٚننَس؟ دۄژِ رۄپیہِ دِژمَے ژےٚ، یِم ژےٚ دۄژِ رۄپیہِ آسَے، تِم دِژمَے واپس، تہٕ آبچہِ رۄپیہِ دِژم آبَس، یِم آبچہِ رۄپیہِ آسہٕ، تِم دِژم آبسٕے۔ اَمیُک مطلب گوٚو، اَسہِ آو یہِ چیٖز سمجھ، بددیانتی سۭتۍ اِنسانَس زٕہٕنۍ تہِ پوٗران۔ اس لیے پَزِ اِنسانَس ہر ہمیشہٕ نیک نیتی کَرٕنۍ۔ سوال نمبر 1۔ گور کٔژ حصہٕ اوس دۄدٕ سۭتۍ آب رلاوان؟ نمبر 2، پٔنٛزۍ کِتھ کٔنۍ نی گورِس رۄپیہِ ٹھیلہٕ ژوٗرِ؟ سوال نمبر 3، پوٚنٛز کٔژ رۄپیہِ اوس گورِس کُن لایان تہٕ کٔژ رۄپیہِ اوس ناگَس منٛز دِوان دٔرِتھ؟ یِم ترٛےٚ سوال أنۍزیو لیکھِتھ صُبحَس۔